تھوڑا سا ؤنۍ تو تُہۍ، أمِس ٲسا کانٛہہ پرابلم، مینٹل ہیٚلتھ اوسا أمۍ سُنٛد خراب یا ڈرگ ایڈِکشن اوسا، ریٖزن کیٛاہ اوس؟ أمِس ٲس ترٛٹھ پیٚمٕژ۔ بہٕ وَنَے یی، أمِس ٲسۍ کاس نٮ۪بر پیٚمٕتۍ۔ یُس موج مارِ، یُس بوے مارِ، یُس بیٚنہِ مارِ، سُہ کیُتھ اِنسان حظ آسہِ میٛانہِ یارا؟ وَن سا میٛانہِ گوٚبرا ژٕ۔ اگر ژےٚ سۭتۍ یُتھ حٲدثہٕ گژھِ، اللہ تعالیٰ بچٲونے، چون بیٚنہِ بوے، چٲنۍ موج کیٛاہ وَنہِ تَتٮ۪تھ؟ ژٕ وَن میٛانہِ گوٚبرا، سُہ کیٛاہ وَنہِ تَتنَس؟ سُہ زالہِ نا سٲرسٕے، سُہ دی نا سٲرسٕے نار؟ دی نہٕ حظ؟ یہِ اوس اَمہِ برونٛٹھ کیٛاہ اوس یہِ، کیٛاہ نہٕ اوس یہِ؟ أسۍ ٲسۍ سٲری وَنان، یہِ چھُ شَو خراب گوٚمُت، یہِ چھُ یُتھ گوٚمُت، یہِ چھُ تیُتھ گوٚمُت، یہِ چھُ یِتھ کٔنۍ گوٚمُت۔ تَمہِ پَتہٕ کوٚر أمِس خۄدایَن رُت ہدایت، گٔیے یہِ بیٚیہِ ٹھیٖک۔ کٔر أمۍ واریاہ مٔزوٗرۍ، مٔزوٗری کٔرٕن، مگر کٔرٕن واریاہ مٔزوٗرۍ۔ راتھ ژھٕنِس پاک پروردگارن بیٚیہِ کاس نٮ۪بر، راتھ کوٚرُن سُہ حٲدثات، أمۍ ژھٕنۍ موجی موج۔ شرارتی اوسا یہِ، أمِس ٲسا پرابلم کینٛہہ؟ نہ، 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 شرارتی پرارتی اوس نہٕ کینٛہہ۔ یہِ اوس وَتہِ پَکان، یہِ اوس اَصٕل پٲٹھۍ پَکان، یہِ اوس آرام سان پَکان، یہِ اوس زٕٹھ تہِ پیچھان کَران، کٲنٛسہِ ٲسۍ تہِ پیچھان کَران۔ راتھ چھَنہٕ پَتہ کہِ راتھ کُس حالات گٔے أمِس، راتھ کیٛاہ بَلاے کھیٚیہِ أمۍ، أمۍ مٲر موج۔ اچھا، دٔلیٖل کیٛاہ گٔے؟ تۄہہِ ووٚنوا پَتہٕ، تۄہہِ نَنیووا پَتہٕ کِتھ کٔنۍ کیٛاہ دٔلیٖل گٔے؟ أمِس گوٚوا ماجہِ سۭتۍ بحث، کانٛہہ چیٖز گوٚوا؟ نہ چھُ بحث گوٚمُت، نہ چھُ کانٛہہ چیٖز گوٚمُت، کانٛہہ قٕصہٕ چھُنہٕ گوٚمُت۔ البتہ أمۍ چھُ ووٚنمُت پُلیٖسَس پانَے، أمۍ چھِ أنۍمٕژ آرمی یور، پَتہٕ چھِ آرمی والیو یہِ لاش وٕچھمٕژ، پَتہٕ چھِ آرمی پُلیٖس اوٚنمُت۔ ییٚتہِ ہسا چھِ یہِ لاش، ییٚتہِ چھَنہٕ بیٚیہِ کینٛہہ، أمۍ چھِ موج مٲرمٕژ، أمۍ چھِ پانَے موج۔ پَتہٕ ییٚلہِ أمِس پُلیٖس چوبَن مَتیٛاو، أمۍ ہیوٚت پانَے پَتہٕ پُلیٖسَس نِش مَٹہِ، مےٚ سا مٲر موج، مےٚ سا مٲر موج۔ پُلیٖس آسہِ أمِس ووٚنمُت، کِتھ کٔنۍ مٲرتھن موج؟ أمۍ چھُ پُلیٖسَس ووٚنمُت، مےٚ سا کوٚر یِتھ کٔنۍ، پھٔلۍ کھیٚیہِ ما، اِنجَکشَن کوٚر ما، کیٛاہ کوٚر ما، مےٚ سا مٲر موج۔ کٔژ بٲے بارٕنۍ چھِو تُہۍ؟ شےٚ بٲے بارٕنۍ۔ تۄہہِ چھُوا خانٛدر سارنٕے کٔرِتھ؟ آ، أمۍ سٕے یٲتِس کوٚرنَے، أمۍ سٕے یٲتِس کوٚرنَے، أمۍ سٕے۔ یہِ اوس ماجہِ سۭتی اوسا یہِ؟ ماجہِ سۭتۍ اوس، ماجہِ سۭتی اوس۔ تہٕ اَمہِ برونٛہہ أمۍ تۄہہِ سۭتۍ زیادتی کٔرمٕژ یا یِم زَن بٲے ٲسِس تِمَن سۭتۍ کانٛہہ زیادتی؟ نہ، نہ، نہ۔ أمۍ کٔر نہٕ کٲنٛسہِ سۭتۍ زیادتی۔ زیادتی کٔر نہٕ۔ البتہ یِہوٚے اوس نہٕ أمِس بَنان کِہیٖنۍ۔ یہِ دوا پھوٚل ووا پھوٚل اوس نہٕ أمِس اَمہِ برونٛہہ۔ پَتہٕ گوٚو نیوٗ پُلیٖسَن واریاہ پھِرِ۔ أمی ماجہِ اوٚن یہِ واریاہ پھِرِ مۄکلٲیِتھ۔ أمِس ووٚن اَسہِ، دوٚپُس، ما اَنُن مۄکلٲیِتھ، تھاوُن اوٗرۍ۔ یہِ خاندان لَگہِ ہے نہٕ اَتھ کِہیٖنۍ، تھاوُن اوٗرۍ۔ یہِ اوس شرمدار خاندان۔ مگر پَتہٕ ییٚلہِ اَکھ ہَتھ درٛاو، پَتہٕ ما چھِ روزان شرمدٲری اَتہِ؟ کینٛہہ روزان چھِ شرمدٲری۔ ژٕ وَن میٛانہِ گوٚبرا، روزیٛا شرمدٲری؟ یَتھ جایہِ تیوٚنٛگُل چھُ پٮ۪وان، سُے جاے زانہِ۔ تٔتھۍ جایہِ چھُ نار لَگان، چھَنہ لَگان تٔتھۍ جایہِ نار؟ وٕنکیٚنَس چھِ موج تہِ گٔے خۄدایَس حوال، بوے تہِ چھُ خۄدایَس حوال۔ چھِنہٕ حظ بوے تہِ؟ وۄنۍ کُس دُکھ چھُ، وۄنۍ کُس دُکھ چھُ اَسہِ؟ چھِنہٕ حظ ماجہِ ہُنٛد دُکھ تہِ، ہورٕ گوٚو بٲے سُنٛد دُکھ تہِ۔ بہٕ چھَس پَران شُکُر خۄدایَس کُن، بہٕ نہٕ ہمسایَس پٮ۪ٹھ کٲنٛسہِ اَتھٕ واتنووُن، بہٕ نہٕ پِتٕر باین پٮ۪ٹھ اَتھٕ واتنووُن، بہٕ نہٕ باین ہٕنٛدٮ۪ن شُرٮ۪ن پٮ۪ٹھ اَتھٕ واتنووُن، ماجہِ پٮ۪ٹھٕے واتنووُن اَتھٕ۔ یہِ چھُ اَسہِ دود، یہِ چھُ اَسہِ وُمرِ۔ وۄنۍ خۄدا صٲب تٔتی پَنُن چارٕ کَرِہَس، یا پھٲسۍ دِہَنَس، یا تٔتی پھَٹہِ ہے جیلَس منٛز، اَسہِ مۄکلہِ ہے پریشٲنی۔ أسۍ روزہو نہٕ پَتہٕ اَتھ منٛز۔ اگر اورٕ یہِ بیٚیہِ آو، بیٚیہِ کوٚرُن یی، اَسہِ زالَن نہٕ حظ کِنہٕ کینٛہہ زالَن؟ اَسہِ زالَن سیوٚدُے۔ وۄنۍ تُہۍ کیٛاہ چھِو یَژھان؟ بہٕ چھَس وَنان، اگر یوٗرۍ کھالنَس، پُلیٖس ڈِپارٹمٮ۪نٛٹ چھَس بہٕ گُزٲرِش کَران، اگر یوٗرۍ کھالنَس، وَلہٕ بہٕ دِمَس تِمَن برٛونٛہہ کَنہِ پانَے پھٲسۍ۔ مےٚ چھُ بوے، بہٕ دِمَس پانَے پھٲسۍ۔ مےٚ مۄکلہِ وُمبرِ پٮ۪ٹھ پریشٲنی۔ کیٛازِ مۄکلٮ۪م گوٚبرا وُمبرِ پٮ۪ٹھ پریشٲنی؟ یہِ بوے چھِ مےٚ، اگر نٔمِس بٲیِس پٮ۪ٹھ صُبحَس ہوتَن اَتھٕ واتہِ، أمۍ سٕنٛز موج بیٚنہِ بوے کیٛاہ کَرِ؟ बिल्कुल, बिल्कुल, बिल्कुल। तो आज ये अपने भाई के जुर्म की वजह से शर्मिंदा है। आज इनको समाज को जवाब देना पड़ रहा है। आज इनके भाई की वजह से इनकी माँ नहीं रही और ये खुद कह रही है अगर उसको छोड़ भी दिया जाएगा, लेकिन ये चाहती है कि उनको फांसी की सज़ा दी जानी चाहिए और ऐसा ही होना चाहिए कौम में। जब ऐसे लोग पैदा होते हैं कौम में जो अपनी ही माँ का कत्ल करते हैं, तो किस तरीके से उनकी फैमिली फिर स्टैंड लेती है कि नहीं, ऐसे लोगों का जीना हराम करना चाहिए समाज में, ऐसे लोगों की जगह समाज में नहीं है।